تۄہہِ سارنٕے چھِ آز یہِ وَننٕچ ضروٗرت، خۄدایا، پننہِ مرضی سۭتۍ بناو مےٚ۔ یہِ نہٕ زِ مےٚ دِ یہِ، مےٚ دِ ہُہ، مےٚ بناو یہِ، مےٚ بناو ہُہ، مےٚ گژھِ یہِ، مےٚ گژھِ ہُہ۔ تہٕ اگر ژٕ دِکھ نہٕ، تیٚلہِ چھُکھ نہٕ ژٕ مےٚ سۭتۍ محبت کران، یوٗتاہ بیٚیِس کٲنٛسہِ چھُکھ کران۔ نہ، خۄداے چھُنہٕ یہِ بوزُن یژھان زِ خۄداے، بہٕ چھُس ییٚتٮ۪تھ، ژٕ یُتھ یژھکھ تیُتھ بناو مےٚ، تہٕ مےٚ یہِ ژےٚ یہِ موٚنٛگمَے، اگر سُہ غلط چھُ، سُہ مہٕ دِ مےٚ، پٔزۍ پٲٹھۍ سُہ مہٕ دِ مےٚ ژٕ، زٕہٕنۍ مہٕ دِ مےٚ۔ آمیٖن۔ کیٛازِ یہِ چھُ تَے زِ دُنیاہَس منٛز چھُ تۄہہِ سۄ جاے خۄش کران، ییٚمہِ باپتھ خۄدایَن تۄہہِ ژٲرمٕتۍ چھِنو نہٕ۔ تُہۍ چھِو بُرٕ خواب بناوان، تہٕ بُرٕ خواب چھُ یہِ زِ تیُتھ کینٛہہ کرُن، یَتھ باپتھ تۄہہِ خٲطرٕ رحمت چھَنہٕ، میٛانہِ خدمت چھَنہٕ۔ میٛانہِ باپتھ مُشکِل، کیٛازِکہِ مےٚ چھُ اَمیُک دۄیہِ خٲر میوٗلمُت، بہٕ ہٮ۪کہٕ ییٚتٮ۪تھ کھڑا روٗزِتھ۔ یِنہٕ والٮ۪ن 4-5 گھنٹَن تہِ تۄہہِ ہیٚچھنٲوِتھ ٹھیٖک روٗزِتھ۔ مےٚ چھُنہٕ کِہیٖنۍ تہِ انداز آسان زِ برٛونٛہہ کُن کیٛاہ نیرِ میٛانہِ ٲسہٕ منٛز، مگر مےٚ چھَنہٕ فِکِر آسان، کیٛازِکہِ مےٚ چھِ پَے خۄداے چھُ مےٚ سۭتۍ تہٕ کینٛہہ سپدِ نہٕ غلط۔ تہٕ تُہۍ یژھِو نہٕ زِ ڈاکٹر پوہی سٕنٛدۍ پٲٹھۍ کرو بہٕ تۄہہِ پٮ۪ٹھ کانٛہہ تجرُبہٕ۔ تُہۍ یژھِو نہ زِ بہٕ گٮ۪وٕ، بہٕ چھَس ہمیشہِ بیٚیَن کھۄتہٕ زیادٕ جان ژَرپَپ کران تہٕ ڈیو چھُ یِتھ کٔنۍ کران۔ تہٕ ییٚلہِ بہٕ عبادتی ہٕنٛز مجلس منٛز ژَرپَپ چھَس کران تہٕ بیٚیَن بُتھِ چھَس کوٗشِش کران زِ تِمن سۭتۍ کرٕ بہٕ ژَرپَپ، خبر کیٛازِ کہِ، مگر پوٗرٕ کوٗشِش پتہٕ تہِ چھُ میون ژَرپَپ بے اثر روزان۔ مےٚ چھُ باسان بہٕ چھَس تِمن لوٗکن منٛز یۄس پرٛٮ۪تھ کانٛہہ بیٚیَن ہٕنٛدِ کھۄتہٕ الگ چھِ یژھان۔ خبر کیٛازِ، او خۄدا چھُ بڑٕ جان۔ مےٚ دِ، مےٚ بناو یہِ، یہِ اوس میون لۄکُٹ اِشارٕ۔ تہٕ پٔکِو، اگر آز تُہۍ مےٚ چھِو تہٕ پننہِ بٲیِس یا بیٚیِس ہُنٛد ازروُن چھُو، اگر تُہنٛدِ بیٚیہِ یا بیٚنہِ تُہنٛدِ کھۄتہٕ زیادٕ ترقی کٔر تہٕ چھِ تُہنٛدِ کھۄتہٕ زیادٕ ہٮ۪کان کٔرِتھ، تِم چھِ تُہنٛدِ کھۄتہٕ زیادٕ پونٛسہٕ وٲلۍ، تُہنٛد چھِ تِم کھۄتہٕ زیادٕ محبت کران، وغیرہ وغیرہ وغیرہ۔ تہٕ تُہۍ تُہۍ کیٛازِ چھِو نہٕ تَتھ پٮ۪ٹھ فتح پرٛاوان؟ خبر یہِ چھِنہٕ جان کَتھ، یہِ چھُنہٕ تیُتھ چھُنہٕ۔ أسۍ چھِنہٕ سَمجھان زِ خۄداے کیٛاہ چھُ کَران، کیٛازِ چھُ کَران۔ نہ، یہِ چھِ أسۍ سَمجھان لوٗکَن أنٛدری کیٛاہ، چاہے تِم نیٚبری کِتھۍ تہِ کیٛازِ کہِ باسَن نہٕ۔ لوٗکَن نِش ہیٚکہِ تہِ سورُے ٲسِتھ یہِ تۄہہِ یَژھان چھِو، مگر توتہِ چھِنہٕ تِم خۄش۔ مےٚ چھُنہٕ پنٛنہِ زِندگی منٛز پنٛنِس خانٛدارَس ہیوٗ ساروی کھۄتہٕ زیادٕ ٹھہراو وول، خۄشحال تہٕ مطمئن اِنسان آز تام وٕچھمُت۔ تہٕ اَمیُک وجہ چھُ یہِ زِ تَس چھِ پَے زِ سُہ کَمہِ باپَتھ چھُ ژارنہٕ آمُت تہٕ کَمہِ باپَتھ چھُنہٕ۔ خۄداے سٕنٛدِ رحمت نٮ۪بر گژھِ نہٕ کوٗشِش کَرٕنۍ زانٛہہ، زٕہٕنۍ گژھِ نہٕ کَرٕنۍ خۄداے سٕنٛدِ نٮ۪بر کوٗشِش تُہٕنٛز۔ آمیٖن۔ لۄکٹِس بٲے سُنٛد گۄناہ اوس نہٕ معموٗلی، مگر بوٚڑ بوے اوس روومُت پننِس لۄکٹِس بٲے سٕنٛدۍ پٲٹھۍ۔ ییٚتٮ۪تھ چھِ اَسہِ دۄیہِ طریٖقُک راوُن وٕچھان۔ اکھ اوس پننِس گۄناہَس منٛز روومُت تہٕ بیٛاکھ اوس پننِس مذہبس منٛز روومُت۔ مےٚ ووٚن نہ یہِ زِ یہِ اوس خۄداے سٕنٛدِ مذہبس منٛز روومُت۔ سُہ اوس روومُت پننِس مذہبس منٛز۔ سُہ اوس روومُت پننِس سونٛچ کِس مذہبس منٛز۔ بس، سُہ اوس روومُت پننٮ۪ن تِتھٮ۪ن اعمالن منٛز، ییٚمہِ وقتہٕ أسۍ دوٚیمٮ۪ن کٕٹھ چھِ کڑان تہٕ تِمن چھِ أڑ زٔڑ کران، تمہِ وقتہٕ زٲنِو زِ تُہُنٛد سونٛچ چھُ بدلان۔ أکِس اِنسانن ووٚن زِ سُہ اوس پننہِ زنانہِ سوزان۔ سُہ اوس پننہِ زنانہِ سوزان میانہِ مجلس منٛز سونٛچ بدلن باپتھ۔ از کۭتیاہ چھِ تۄہہِ منٛز سونٛچ بدلنٕچ آس تھاوان؟ اگر تُہۍ چھِو نہٕ، اگر نہٕ تُہۍ یژھان چھِو نہٕ، تہِ تۄہہِ پیٚیہِ پانس ہیٚچھناوُن۔ بہٕ چھَس خۄش زِ خۄدایَن ژٲرنَس بہٕ ہیٚچھناونہٕ باپتھ، تاکہِ بہٕ روزٕ سیوٚد۔ بوٚڑ نیٚچوٗ اوس پننٮ۪ن حالاتن مُتعلق اوٚن بنیومُت۔ بہٕ چھَس یژھان تُہۍ بوٗزِو یہِ حصہٕ۔ زۄن دِیِو، یُس سونٛچ تُہنٛدِس بٔڑِس بٲیِس اندر اوس، سُہ اوس بڑٕ خطرناک تہٕ دھوکہٕ واجٮ۪ن سونٛچ۔ ییٚمہِ وجہ کِنۍ اوس سُہ مٲلِس نِش دوٗر گوٚمُت۔ ییٚلہِ أسۍ أنٛدرٕ یِژھ مذہبی سونٛچ چھِ یِوان، تیٚلہِ چھِ أسۍ پانس دوٚیمٮ۪ن کھۄتہٕ تھوٚد مانان، کیٛازِکہِ أسۍ چھِ پننٮ۪ن نظرن منٛز صحیح آسان۔ بایبل چھُ اَسہِ ہیٚچھناوان زِ یِتھٮ۪ن لوٗکن باپتھ گژھِ دُعا کرٕنۍ تہٕ تِمن سۭتۍ رحم کٔرِتھ تِہنٛدۍ روحٲنی جذبات بڑاونٕچ فِکر کٔرِو۔ نہ تہٕ کٔرِو یہِ سونٛچ اَسہِ یَس نِش وۄپر تہٕ أسۍ ہٮ۪کو نہٕ تس برٛونٛہہ کُن یِتھ۔ تہٕ یہِ چھُنہٕ سُہ یژھان۔ أسۍ پرو پٔزۍ پٲٹھۍ لوٗکا 18 تہٕ تسٕنٛدِ سونٛچس پٮ۪ٹھ دِمو زۄن۔ یہِ سونٛچ چھُ بڑٕ دھوکہٕ باز آسان۔ کیٛازِکہِ ییٚمِس تہِ یُتھ سونٛچ چھُ آسان، سُہ چھُنہٕ زانٛہہ مانان۔ تہٕ یہِ چھُ پزر زٲنِو، گۄڈٕنِکٮ۪ن واریاہن ؤرین تام یعنی خۄدایَس سۭتۍ میون پوٚز رِشتہٕ جُڑنہٕ پتہٕ بیٚیہِ واریاہَن ؤرین خدمت گٲری کرنہٕ پتہٕ تہِ ٲسٕس بہٕ اکھ گۄڈٕنِکہِ درجٕچ اکھ مذہبی فریسی۔ تہٕ اگر تُہۍ یہِ بنٛدھن ہیٚکِو نہٕ پھُٹرٲوِتھ، اگر یہِ یِتھے کٔنۍ روزِ تہٕ بہٕ بنوو پانس باپتھ نہٕ صحیح بیٚیہِ کٲنٛسہِ مذہبی انسان سٕنٛدِ باپتھ ہیٚیِو مٔلۍ یہِ سی ڈی۔ تہٕ اگر سانہِ تہٕ یہِ گنٛڈ ہیٚچھنس خۄداے ہیٚکہِ نہٕ زانٛہہ تہِ سون استعمال کٔرِتھ، یہِ وُچھُن اسہِ بڑٕ جان، ییٚلہِ زن کانٛہہ زنانہٕ یا مرد سٲری کرم صرف خۄدایس دِنۍ۔ مےٚ یہِ ووٚنمو تہِ بوٗزِو غورٕ سان، دُنیا ترسیو یہِ وُچھنہٕ باپتھ زِ خۄداے کیٛاہ کرِ دُبارٕ أمِس زنانہِ یا مردس سۭتۍ یِم سٲری کرم خۄدایس دِنۍ۔ کیٛازِ کہِ ییٚلہِ أسۍ پانس باپتھ کرم چھِ ہٮ۪وان، تیٚلہِ چھُ خۄداے سانٮ۪ن زندگین منٛز کٲم کرُن ترٛاوان۔ خۄدایس باپتھ چھِ یہِ یِتھی انسان ژھانٛڈٕنۍ مُشکِل گژھان، یِم خۄدایس ورٲے کِہیٖنۍ چھِنہٕ آسان، مگر خۄداے سٕنٛدِ دٔسۍ چھِ بے شک واریاہ کینٛہہ آسان۔ تہٕ یِتھ کٔنۍ زن مےٚ آز صُبحٕچہِ مجلس منٛز ووٚنمو زِ پٔتمہِ لٹہِ مےٚ یہِ کینٛہہ تہِ تۄہہِ پننہِ مجلس منٛز ہیٚچھنومو، آز ہیٚچھناو تِم کتھٕ ویستار سان۔ ندامت چھُ گۄڈٕنیُک تیُتھ مزاج یُس اَسہِ پَزِ خۄدایَس منٛگُن۔ مےٚ نِش چھِ اینڈریو موری سٕنٛز اکھ کِتاب ندامتس مُتعلق۔ مےٚ چھُ باسان، بہٕ چھَس سۄ کِتاب ؤریَس منٛز کم سے کم اَکہِ لَٹہِ پَران۔ گۄڈٕنِچ لَٹہِ ییٚلہِ مےٚ پٔر تہٕ میٲنِس دِلَس گٔے ٹُکرٕ۔ مےٚ اوس نہٕ کینٛہہ تہِ انداز زِ مےٚ منٛز کۭژاہ مذہبی سونٛچ چھِ بٔرِتھ تہٕ مےٚ آیہِ أچھِ مٕژرَنہٕ۔ اگر أسۍ غلط مذہبی سونٛچ چھُ، تتھ مُتعلق ستاوکھ أسۍ لوٗکھ تہٕ تِہنٛدٮ۪ن سونٛچن تہٕ غلطین سۭتۍ یِمو أسۍ بے صبری سان پیش۔ مگر پننہِ کمی وٕچھنس میانہِ خٲصیت چھِ یہِ زِ بہٕ چھَس بڑٕ تیز۔ تہٕ امہِ باپتھ ٲسٕس بہٕ تِمن سۭتۍ سختی سان پیش یِوان، یِم میٲنۍ پٲٹھۍ تیز کٲم ٲسۍ نہٕ کران۔ تہٕ مےٚ پیوٚو ؤرین، واریاہن ؤرین یہِ ہیٚچھُن زِ سٲری لوٗکھ آسن نہٕ مےٚ ہِوی۔ تہٕ یہِ تہِ بہٕ کران چھَس، سُہ چھَس صرف خۄداے سٕنٛدِ رحم تہٕ کرمہٕ سۭتۍ کران۔ تہٕ اگر خۄدایَن مےٚ یہِ تحفہٕ چھُ دیُتمُت زِ بہٕ کرٕ پرٛٮ۪تھ کانٛہہ کٲم تیزی سان، تہٕ اَمیُک وجہ چھُ زِ خۄداے ییٚمہِ باپتھ بہٕ ژٲرمٕژ چھَنس، تَمہِ باپتھ چھُ یہِ ضروٗری۔ مگر پرٛٮ۪تھ کانٛہہ ہیٚکہِ نہٕ مےٚ ہیوٗ ٲسِتھ۔ تہٕ لوٗکن سۭتۍ سختی پیش یِنہٕ بجایہِ چھُو تۄہہِ پزرُک اشارٕ یاد، میون ہل تُلِو پانس پٮ۪ٹھ تہٕ مےٚ نِش ہیٚچھِو، کیازِ کہِ بہٕ چھُس ندیٖم تہٕ رحم کرن وول۔ بہٕ چھُس نہٕ سخت کنہِ ہیوٗ تہٕ بے رحم۔ عیسیٰ ہن ووٚن، یہِ چھُ تتھ سٲنِس سونچس مُتعلق لوٗکا۔ پٔزۍ پٲٹھۍ چھُ ونان عیسیٰ۔ لوٗکا 18:9، تٔمۍ ووٚن تِمن یہِ زِ یِم پانس پٮ۪ٹھ یقیٖن چھِ تھاوان زِ تِمن چھِ مذہبی تہٕ دوٚیمٮ۪ن چھِ لۄکُٹ سمجھان، تہٕ تُہۍ چھِو پانس مذہبی تہٕ خۄداے سٕنٛدِ نظرس منٛز چھِو پانس ٹھیٖک سمجھان۔ یِم لوٗکھ اَسہِ بقایا سارنٕے لوٗکن معموٗلی مٲنِتھ تِمن بیکار مانن۔ وۄنۍ چھِ أسۍ مسیح سٕنٛدِ خوٗنہٕ دٔسۍ مذہبی، مگر سُہ علم ییٚمہِ سۭتۍ سون میوٗل خۄدایس سۭتۍ سپُدمُت چھُ، تَمہِ دٔسۍ پزِ اَسہِ بیٚیہِ ندیٖم بنُن۔ تٔمۍ ووٚن، یہِ انسان چھُ پانس مذہبی سمجھان تہٕ دوٚیمٮ۪ن چھُ معموٗلی تہٕ نیچ سمجھان۔ زٕ انسان گٔے عبادت گاہس منٛز دعا کرنہِ، اکھ اوس فریسی تہٕ بیٛاکھ اوس چوٗنٛگی ہٮ۪نہٕ وول۔ اکھ اوس مذہبی تہٕ بیٛاکھ اوس گۄناہ گار۔ یہِ ہٮ۪کا ؤنِتھ زِ اکھ اوس لۄکُٹ بوے تہٕ بیٛاکھ اوس تسُنٛد لۄکُٹ بوے۔ تہٕ یہِ فریسی یُس بڑٕ مذہبی اوس، دِکھاو کہِ مذہب کِنۍ اوس تتٮ۪تھ کھڑا۔ مےٚ چھُ امیُک بُنیٲدی لفظ ژھونڈمُت، ییٚمیُک یہِ مطلب چھُ اکھ تِژھ سونٛچ یۄس تۄہہِ پٮ۪ٹھ حٲوی سپدِ تہٕ تُہنٛدٮ۪ن ہاو باون تہٕ اندازن منٛز یی بوزنہٕ، پٔزۍ پٲٹھۍ یی بوزنہٕ۔ آہ خۄداے، آہ خۄداے۔ خۄداے سٕنٛز تعریٖف ٲسِن، ہیلیلویا۔ او، بہٕ چھَس نہٕ دِکھاو وول مذہب برداشت کٔرِتھ۔ اَمہِ سۭتۍ چھِ لوٗکھ دھوکہٕ باز بنان تہٕ دُعٲیی وِزِ چھِ تِم تِہنٛز آواز بدلاوان۔ مےٚ چھُ یاد زِ بہٕ ٲسٕس أکِس چرچَس منٛز گژھان۔ تَتہِ ٲس اکھ زنان بڑٕ جان، مگر ییٚلہِ سۄ دُعا ٲس وَنان، "ہے پاک خۄداے"، تہٕ تسٕنٛز آواز ٲس بدلان، تہٕ مےٚ اوس نہٕ یہِ پسنٛد، کیٛازِ کہِ تہٕ مےٚ اوس نہٕ یہِ پسنٛد، کیٛازِ کہِ بہٕ تہِ ٲسٕس تسٕنٛدِ زدس منٛز آمٕژ۔ یہِ کیٛاہ چھَکھ ژٕ کران؟ ژٕ کَس چھُکھ مُتٲثِر کران؟ بہٕ چھَس خۄداے ژےٚ یَژھان۔ ژٕ چھُکھ بَڑٕ عظیٖم۔ پٔزۍ پٲٹھۍ، ژٕ چھُکھ بَڑٕ عظیٖم۔ سُہ لوٚگ دُعا کرنہِ، یہِ چھُ مےٚ پسنٛد۔ وعدٕ کاہ سۭتۍ چھُ ووٚتھ دِکھاو کہِ مذہب سۭتۍ تھوٚد تہٕ پانس سۭتۍ لوٚگ سُہ منٛگنہِ۔ سُہ اوس نہٕ خۄدایس سۭتۍ کتھ کران، اصلی اوس سُہ پانس مُتٲثر کرنہِ لوٚگمُت سارنٕے سۭتۍ دُعاہس دوران۔ کیٛاہ تۄہہِ کوٚروا یہِ محسوٗس زِ تُہۍ تہِ ٲسِو یِژھٕے کوٗشِش منٛز، سٲری گژھِ تُہنٛز دُعایہِ سۭتۍ مُتٲثر گژھٕنۍ، ییٚمہِ وجہ کِنۍ خۄداے سُنٛد خیال ہوو نہٕ تۄہہِ؟ یہِ کِژھ کتھ چھِ؟ کیٛاہ ییٚتہِ چھَس بہٕ کُنی زٔنۍ یۄس یہِ قبوٗل چھِ کران؟ بہٕ تہِ ٲسٕس اَکہِ وقتہٕ۔ یِژھے کتھ کران تہٕ تٔمۍ ووٚن یِتھ پٲٹھۍ، "خۄدایا، چون شُکریہ۔ بہٕ چھُس نہٕ دوٚیمٮ۪ن اِنسانن ہیوٗ واریاہ لٹہِ دوٚیمٮ۪ن ہٕنٛزن غلطین مُتعلق بوٗزِتھ تہِ چھِ أسۍ، بہٕ چھَس نہٕ یہِ زٕہٕنۍ تہِ کران۔ پٔزۍ پٲٹھۍ چھَس نہٕ بہٕ زٕہٕنۍ تہِ یہِ کران۔" او۔ تُہۍ ہیٚکِو نہٕ یہِ سوٗنٛچِتھ۔ تُہۍ ہیٚکِو نہٕ سوٗنٛچتھٕے زِ اگر تُہۍ تِہنٛزِ جایہِ ٲسِو تہٕ تُہۍ کیٛاہ کٔرِہِو۔ تہٕ وۄنۍ چھِ أسۍ سٲری یہِ زانان زِ خۄداے سٕنٛدِ روح کہِ کرمہٕ سۭتۍ چھِ أسۍ سٲری یِمو غلطیو نِش بچان، مگر أسۍ کینٛہہ کالس تہِ خۄدایس پنُن اتھٕ أسۍ نِش دوٗر کوٚر تہٕ پتہٕ کیٛاہ أسۍ کیٛاہ کرو؟ اَوٕ کِنۍ بیٚین گۄناہن منٛز وٕچھِتھ مہ بٔنِو یہِ۔ بہٕ کرٕ نہٕ یہِ، یقیٖن چھِو کران۔ بوزان چھِو، بہٕ ٲسو ٹھٹھٕ کران، یہِ چھُ وۄنۍ مےٚ ترٛٮ۪ن اِشارن۔ غلط مذہبی سونٛچ۔ خۄدایا، چون شُکریہ، بہٕ چھُس نہٕ دوٚیمٮ۪ن اِنسانن ہیوٗ لُٹیرٕ، ژوٗر تہٕ دھوکہٕ باز۔ سُہ چھُ وٕچھان زِ تِم کیٛاہ غلط چھِ کران تہٕ تِم یہِ غلط ٲسۍ کران، سُہ اوس نہٕ صحیح، مگر تٔمۍ زون نہٕ یہِ زِ خۄداے سٕنٛزن نظرن منٛز چھِ تٔمۍ سٕنٛز یہِ سونٛچ تٔمۍ سٕنٛدیو بقایا گۄناہو کھۄتہٕ تہِ زیادٕ خراب۔ کیٛاہ یہِ چھا مُمکِن زِ کانٛہہ آسہِ گۄناہ کران تہٕ تتھ گۄناہس کُن آسہِ سٲنۍ غلطی، مذہب سونٛچ تہٕ کٕٹھ کڑن واجیٚنۍ سونٛچ تمہِ گۄناہ کھۄتہٕ تہِ ردی؟ مےٚ چھُ اتھ مُتعلق سٮ۪ٹھاہ جدوجہد کٔرمٕژ، کیٛازِکہِ بہٕ چھَس اکھ تِژھ اِنسان یۄس یہِ یژھان چھِ زِ سورُے گژھِ صحیح آسُن۔ تہٕ یہِ وننس منٛز ٲس مےٚ یہِ وننس منٛز ٲس مےٚ خوشی میلان زِ تُہۍ چھِو غلط۔ اکھ کتھ بیٚیہِ، یِمن وعدن سۭتۍ چھُ میون راز جُڑِتھ۔ مسیحٕکۍ تِم وعدٕ پٔرۍ مےٚ راتھ زوٚن دِتھ۔ میون حل، میون حل تُلِو پانس پٮ۪ٹھ۔ مےٚ نِش ہیٚچھِو، کیٛازِکہِ بہٕ چھُس منس منٛز نرم تہٕ رحم وول۔ بہٕ چھُس نہٕ سخت، ترٛکُر تہٕ بے رحم۔ پٔزۍ پٲٹھۍ، مےٚ لیٖکھۍ تِم وعدٕ أکِس پرچس پٮ۪ٹھ تہٕ تھٲوِم پرسس منٛز۔ تہٕ ییٚلہِ تہِ مےٚ منٛز سۄ گنٛدٕ مذہبی سونٛچ چھُ پنُن پھن کڑان، تیٚلہِ چھَس بہٕ سُہ کٔڑِتھ پران، کیٛازِکہِ میٲنۍ پرورش ٲس أکِس سخت، ترٛکٕر تہٕ بے رحم اِنسانن کٔرمٕژ، یُس سٲنۍ کٕٹھ اوس کڑان تہٕ تٔمِس نِش ٲسۍ مےٚ کینٛہہ غلط عادت میٖلمٕتۍ، میٲنۍ نہٕ یژھنہٕ پتہٕ تہِ ٲسۍ تِم مےٚ میٖلمٕتۍ۔ تہٕ اگر تُہۍ مذہبی کٹھ کڑن وٲلۍ چھِو، اگر تۄہہِ منٛز یہِ سونٛچ چھِو کہِ تُہۍ چھِو پانس بقایا سارنٕے لوٗکو کھۄتہٕ بہتر سمجھان تہٕ تُہۍ چھِو یہِ کتھ بڑٕ تنگ کران، یعنی تُہۍ سٲری ؤنِو، "بہٕ چھُس نہٕ یہِ کران۔" تہٕ تُہۍ کس چھِو اپناوان؟ کس چھِو ٹھُکراوان؟ کٔمِس نِش چھِو بچاوان؟ تُہۍ کِتھ چھِو غریٖبن سۭتۍ پیش یِوان؟ تہٕ اگر کانٛہہ غریٖب وُنہِ تۄہہِ سۭتۍ بیٚہناونہٕ یِیہِ تہٕ تُہۍ کیٛاہ کٔرِو؟ تۄہہِ منٛز کینٛہہ وۄتھن تہٕ نیرن۔ پٔزۍ پٲٹھۍ وۄتھن تہٕ نیرن۔ تۄہہِ منٛز کینٛہہ، خٲر، پال سکیلن کہِ چرچہِ کیو کینٛہہ لوٗکو ووٚن سیوٚد سیوٚد، أسۍ گژھن نہٕ تِمن غریٖب لوٗکن ییٚتہِ۔ آ، مگر عیسیٰ اوس بے رحم گُناہ گارن باپتھ آمُت۔ چرچس منٛز چھِ یہِ غلط کتھ یہِ زِ أسۍ سٲری ییٚتہِ تیار بیہان چھِ سۄندر پلو سۭتۍ، سۄندر بُتھٮ۪ن سۭتۍ، تہٕ أسۍ چھِ پرچار کرن وول تیوٗتاہ آوُر کران زِ تس چھےٚ نٮ۪بر نیٖرِتھ کٲنٛسہِ غریٖبس مدد کرنٕچ فرصتٕے میلان۔ أسۍ چھِنہٕ سُہ پانس باپتھ یژھان، اَوٕ کِنۍ چھِ أسۍ یِوان، اَوے کِنۍ چھِ أسۍ یِوان۔ أسۍ چھِ یژھان سُہ گوٚژھ اَسہِ نِشی روزُن تہٕ اَسی کُن مُتٲثِر گژھُن۔ تہٕ اَمی خٲطرٕ چھِ چرچس منٛز یِوان۔ ہاں، أسۍ چھِنہٕ تَس پانَس کُن مُتٲثِر کران۔ خٲر، پاسٹر درٛاو مےٚ کینٛہہ وَننہِ۔ کٔر، پاسٹر درٛاو مےٚ کینٛہہ وننہٕ، کٔر مےٚ برٛونٛہہ آز صُبحس۔ پٮ۪ٹھ چھُ مےٚ بڑٕ عجیٖب باسان کہِ مُصیٖبت گژھِ نہٕ یُن۔ تۄہہِ منٛز کۭتیٛاہ چھِ مانان زِ خۄدایَس چھِ یِژھیو سونٛچو سۭتۍ نفرت؟ بہٕ کیٛازِ چھَس یہِ شیٚچھ ونان؟ کیٛازِکہِ مےٚ چھِ اَتھ مضموٗنَس پٮ۪ٹھ پوٗرٕ کِتاب پٔرمٕژ۔ تُہۍ زٲنِو یہِ کَتھ، اگر تُہۍ اَتھ سونٛچَس پٮ۪ٹھ حٲوی گٔژھِو نہٕ، تہٕ سُہ گژھِ تۄہہِ پٮ۪ٹھ حٲوی۔ لوٗکھ چھِ پرٛژھان زِ بہٕ کیٛاہ چھَس کران۔ بہٕ چھَس پنُن واریاہ وقت سیوٚد سیوٚد پکنس منٛز گُزاران، کیٛازِکہِ اگر بہٕ کھڑا گٔژھِتھ تۄہہِ تہِ کتھ ہیٚچھناونٕچ کوٗشِش کرٕ، یِم مےٚ پانہٕ زانٛہہ چھَنہٕ کٔرمٕژ، تیٚلہِ چھَس ساروی کھۄتہٕ زیادٕ اپزور بہٕ۔ مےٚ چھُ حلیٖمی پٮ۪ٹھ سٮ۪ٹھاہ پوٚرمُت۔ مےٚ چھُ برداشس مُتعلق سٮ۪ٹھاہ پوٚرمُت، بٔڑِس نیٚچوِس تہٕ لۄکٹِس نیٚچوِس پٮ۪ٹھ تہِ چھُم سٮ۪ٹھاہ پوٚرمُت، تہٕ لگاتار چھَس بہٕ یہِ کوٗشِش کران زِ تس بٔڑِس نیٚچوِس ہِش نہٕ بننٕچ، یُس دوٚیمٮ۪ن وٕچھِتھ نَچھ چھُ ۂج کران تہٕ تِمن چھُ معموٗلی سمجھان۔ دۄکھٕچ کتھ چھِ یہِ زِ اسہِ لگہِ ہے پَے، تِمن برونٛہہ چھُ سُہ اسہِ پٮ۪ٹھ حٲوی گژھان۔ سُہ فریسی گوٚو دِکھاوٹی مذہب سۭتۍ کھڑا۔ مےٚ چھِ خوشی زِ بہٕ چھُس نہٕ دوٚیمٮ۪ن ہیوٗ۔ وعدٕ 12، بہٕ چھُس دۄیہِ لٹہِ روزٕ تھاوان۔ بہٕ چھُس پننہِ کمٲے ہُنٛد دوٚیِم حصہٕ دِوان۔ بہٕ چھُس دۄہے چرچ گژھان۔ بہٕ چھُس خۄداے سٕنٛدۍ بٲتھ گٮ۪وان۔ بہٕ چھُس اوسٹن کِس دٔرِس منٛز چھُس بہٕ۔ اوہ، بوٗزوٕ؟ اوہ، بوٗزِو، بہٕ ٲسٕس تور گٔمٕژ، وٕچھِو۔ مےٚ چھُ یاد، ییٚلہِ میون ناو چرچہِ کِس پارکنگ بورڈس پٮ۪ٹھ آو، تیٚلہِ سپدییَس بہٕ بڑٕ خۄش، کیٛازِکہِ بہٕ بنییَس تِہنٛدٮ۪ن کٲم کرن والٮ۪ن منٛز اکھ۔ تہٕ میون ناو آو کُرسی پٮ۪ٹھ لیکھنہٕ، وُزٕ پٮ۪ٹھ دوٚیِم کُرسی۔ میٲنۍ کُرسی ٲس صرف میٲنۍ، پارکنگ ہٕنٛز جاے تہِ ٲس میٲنۍ۔ میون ناو اوس دفتر کِس دروازس پٮ۪ٹھ، مگر بہٕ گٔیَس توٚت تہٕ میٲنۍ حالات سپدے بدتر۔ مےٚ سوٗنٛچ زِ بہٕ کٲم کران۔ پرٛٮ۪تھ کانٛہہ اوس سونٛچان زِ بہٕ چھَس بڑٕ اہم، مگر مےٚ پٮ۪ٹھ سورن ہٕنٛدِس طبیلس منٛز دۄکھ تُلُن تہٕ پتہٕ ووٚن مےٚ خۄدایس، "خۄدایا، مےٚ بناو پننہِ خٲہِشہِ سۭتۍ یِم سارے کتھٕ دِ میانہِ باپتھ، پٔزۍ پٲٹھۍ ژٕ ژھۄٹھ یِم کتھٕ میانہِ باپتھ۔" پولسن کیٛاہ ونیو؟ مےٚ نِش اوس سورُے کینٛہہ۔ بہٕ اوسُس فریسین ہُنٛد فریسی تہٕ مےٚ ٲس ساروی کھۄتہٕ تعلیٖم میٖجمٕژ۔ بہٕ اوسُس بہتریٖن گرانہٕ منٛز۔ بہٕ اوسُس یہِ، اوسُس سُہ۔ سُہ اوس ونان، "یہِ سورُے چھُ میانہِ باپتھ ژھۄٹھ ہیوٗ۔ تُہُنٛد تہٕ تُہنٛدِس تتھ طاقتس برونٛہہ کنہِ یُس موٗدمٕتٮ۪ن زِندٕ چھُ کران، بقایا سارے کتھٕ چھِ میانہِ باپتھ نۄقصان دایک۔" مےٚ چھُ باسان، یہِ چھُ ضروٗری زِ یوٗتاہ تہِ زیادٕ وقت عیسیٰ سۭتۍ بِتاوٕ، سُہ چھُ جان۔ مےٚ چھُ باسان زِ یہِ چھُ ضروٗری زِ یوٗتاہ تہِ زیادٕ وقت أسۍ عیسیٰ سۭتۍ رِشتہٕ بناونس منٛز لگاوو، تیوٗتاہ کم اثر سپدِ اَسہِ پٮ۪ٹھ غلط سونٛچُک۔ تہٕ أسۍ ہٮ۪کو پٔزۍ پٲٹھۍ زِندگی ہُنٛد لُطف تُلِتھ۔ جنجر، ژٕ چھکھ آز بیٚیہِ پننہِ سوال ہٮ۪تھ ییٚتہِ آمٕژ تہٕ أسۍ مذہبی غلط سونٛچس مُتعلق چھِ أسۍ کتھ کران۔ کیٛاہ کتھ کرو أسۍ، جنجر؟ تہٕ جویس، پٔتمہِ لٹہِ کرنٲوۍ أسۍ سٲری تھوڑا انتظار أکِس اہم سوالس باپتھ، ییٚمیُک جواب زاننہٕ باپتھ بہٕ بے تاب چھَس۔ تہٕ مےٚ سۭتۍ چھِ بقایا لُکھ تہِ بے تاب۔ سُہ چھُ گوشان پٮ۪ٹھ چھِ ارون زانُن یژھان زِ أسۍ کِتھ ہٮ۪کو آزٲدی تہٕ مذہبی آسنس منٛز بیلنس بنٲوِتھ۔ تہٕ یہِ چھُ واقعی بڑٕ بوٚڑ سوال۔ آ، یہِ چھُ بوٚڑ سوال۔ بہٕ کرٕ یہِ پنُن پسند زِ آزٲدی تہٕ پاکیزگی منٛز کِتھ تھاوو بیلنس أسۍ۔ پاکیزگی تہٕ مذہب چھُنہٕ اکوے ہیوٗ، مگر کینٛہہ لوٗکھ یِم پاکیزگی ہٕنٛز زندگی زونٕچ کوٗشش چھِ کران، تِم چھِ یقیناً مذہبٕکۍ شکار سپدان، کیازِکہِ تِم چھِ آسٲنی سان تتھ مقامس پٮ۪ٹھ واتان، ییٚتہِ تِم کینٛہہ تہِ کرنس باپتھ کھوژان چھِ۔ تہٕ بہٕ ونو یہِ زِ امہِ سوالُک جواب دیُن چھُنہٕ سہل۔ تہٕ نہ چھِ مےٚ نِش سارنٕے سوالن ہٕنٛدۍ جواب، کیازِکہِ اتھ معاملس منٛز چھَس بہٕ تہِ دۄہے کینٛہہ نتہٕ کینٛہہ ہیٚچھان، مگر امِچ کُنج چھِ اسہِ رومیو 7 منٛز آسٲنی سان میلان، ییٚتٮ۪تھ لیٖکھِتھ چھُ، ییٚمہِ سٕنٛدِس بنٛدنس منٛز أسۍ ٲسۍ، تٔمۍ سٕنٛدِس قونوٗنس منٛز چھِ وۄنۍ أسۍ مٔرۍ مٔرۍ آزاد گٔمٕتۍ، لیٖچھمٕژ پرٛانہِ کھوجہِ مُطٲبِق نہ، بلکہِ روح چہِ نوِ رٮ۪واجہِ مُطٲبِق چھِ خدمت کران۔ تہٕ بہٕ وَنو یہِ زِ نیم بناون تۄہہِ غلام۔ تِم بناون تۄہہِ قٲیدٕ، کیازکہِ شیطانس نِش چھِنہٕ قونوٗن تہٕ نیمن ہٕنٛز کانٛہہ تہِ کٔمی۔ مےٚ چھَنہٕ گرٛنتھ یاد، مگر مےٚ چھُ وُچھمُت زِ خۄدایَن چھِ صرف 10 حُکم دِتمٕتۍ، مگر عیسیٰ یِنَس تام بڑے تِمن ہٕنٛز گِنتی، 2200 نیم تہٕ قانوٗن، یِمن پٮ۪ٹھ یہوٗدین پکُن اوس۔ تہٕ مذہبی سونٛچ چھُ لُکن ہٕنٛدٮ۪ن منس منٛز شیطان آسٲنی سان تراوان۔ تس چھُ کرُن پسند، کیازکہِ سُہ چھُ لُکن نیم تہٕ قونوٗنن ہٕنٛدٮ۪ن دٲیرن منٛز قٲد بناوان تہٕ تِمن پتہٕ پتہٕ پکنس منٛز چھِ فخر محسوٗس کران تہٕ پرٛٮ۪تھ کُنہِ جان چیٖزٕ باپتھ تہٕ پننہِ پرٛٮ۪تھ کتھ باتھ چھُنہٕ عیسیٰ ہس پٮ۪ٹھ بھروسہٕ کرنُک اتھ سۭتۍ کٕہٕنۍ تعلق۔ امہِ باپتھ چھُ یہِ زانُن ضروٗری زِ خۄدا عیسیٰ ورٲے ہٮ۪کو نہٕ أسۍ کِہیٖنۍ تہِ کٔرِتھ۔ عیسیٰ موٗد نہٕ امہِ باپتھ زِ اسہِ میلہِ مذہب، سُہ موٗد امہِ باپتھ تاکہِ خۄدایس سۭتۍ جُڑِ اسہِ قریبی رشتہٕ۔ تہٕ خۄدایس سۭتۍ سُہ پاک رشتہٕ چھُ اسہِ اندر پاک زندگی زُونٕچ چاہت وۄتلاوان۔ أسۍ چھِنہٕ یہِ حٲصِل کران زن براؤنی پوائنٹس فرام گاڈ۔ خۄدا عیسیٰ سۭتۍ جُڑِتھ چھِ اسہِ زندگی میلان۔ امہِ باپتھ اگر تُہۍ ترتیٖب سان زُوِو تہٕ قٲدۍ بٔنِتھ روٗزِو، مگر ییٚمہِ سٕنٛدِس بننس منٛز أسۍ ٲسۍ، تٔمۍ سٕنٛدِس بننس منٛز چھوٗٹے أسۍ یہِ مٔرِتھ، یِتھ کٔنۍ زِ لیٖکھمٕتۍ پرٛانہِ ریٖتہِ حساب نہٕ، بلکہِ کرو روحٕچ خدمت۔ تہٕ اگر وۄنۍ أسۍ یہِ سمجھو تہٕ أسۍ ہٮ۪کو لوٗکن نٔو زندگی دِتھ زِ وۄنۍ چھِنہٕ تِم کُنہِ طریٖقہٕ کہِ نیمن تہٕ قونوٗنس پالنہٕ باپتھ ذِمہٕ دار۔ پرٛٮ۪تھ اِرادُک چھُ پنُن نیم آسان۔ تہٕ اگر تُہۍ کُنہِ تہِ اِرادس سۭتۍ جُڑِتھ چھِو، نتہٕ تُہۍ چھِو پنُن نیم بناوان، کُنہِ طریٖقہٕ تہِ، کثرت ہیٚکِو نیم کثرت بٔنِتھ، گرٕچ صفٲیی ہیٚکہِ نیم بٔنِتھ۔ میٲنۍ زندگی منٛز اوس اکھ وق ییٚتٮ۪تھ بہٕ پننہِ گرچہِ دۄہے صفٲیی کران تہٕ بہٕ ٲسٕس پریشان گژھان۔ یہِ اوس میانہِ گریُک نیم بنیومُت زِ دۄہے گژھِ صفٲیی سپدٕنۍ۔ اَوٕ کِنۍ چھُ ونُن آمُت زِ اسہِ پزِ نہٕ نیمن تابع روزُن۔ یہِ بوٗزِتھ چھِ لوٗکھ کھوژان زِ تۄہہِ کیٛاہ پزِ ونُن؟ ہنا ؤنِو، 10 حُکم گٔے نہٕ وُنہِ پوٗرٕ۔ بایبل چھُ ونان، خۄدا چھُ اسہِ نوٚو دِل دِوان۔ سُہ چھُ اسہِ اندر پنُن روح ترٲوِتھ پنُن نیم سانٮ۪ن دِلن پٮ۪ٹھ لیکھان تہٕ پاک روح دٔسۍ چھُ سُہ پوٗرٕ کران۔ از صُبحس پرٛژھیو کٲنٛسہِ مےٚ سوال، یہِ چھُ واقعی میٲنِس دِلس لوٚگ، بہٕ کیٛاہ کرٕ اتھ مُتعلق؟ مےٚ ووٚن تس، بایبلس منٛز میٖج نہٕ مےٚ اتھ مُتعلق کانٛہہ تہِ زانکٲری۔ تۄہہِ پیٚیہِ خۄدایس نِش بوزُن تہٕ تُہۍ کٔرِو تی خۄداے تۄہہِ کرنہٕ باپتھ چھُ ونان۔ یِہوے چھُ صحیح طریٖقہٕ۔ مےٚ ووٚنمس یِہوے سوال، اگر ژٕ 50 لوٗکن پرٛژھکھ تہٕ ژےٚ میلنے بیوٚن بیوٚن جواب۔ وٕچھِو، پزر چھُ یہِ زِ لوٗکھ چھِنہٕ یِمن نِش نٮ۪بر یُن یژھان، کیازکہِ نیمن تابع روٗزِتھ چھُ واریاہن لوٗکن سکوٗن میلان۔ پاک روح مُطٲبِق پکُن چھُ تِمن بنٛدن باسان، مگر پاک روح دٔسۍ چھِ زندگی خۄشحال سپدان۔ اتھ منٛز چھِ تازگی آسان، کیازکہِ تتھ منٛز چھُ نوِ زنُن آسان۔ تۄہہِ چھَنہٕ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ مان مان تہٕ مُقابلہٕ کرنُک ضروٗرت۔ پننِس دُعا کرن واجنہِ زندگی منٛز چھِ مےٚ روح پاک روحس سۭتۍ میلان۔ بہٕ چھَس تتھ کُنہِ تہِ نیمُک پالن کران، یِتھ کٔنۍ زِ بہٕ گُزارٕ یوٗتاہ وق عبادتہِ منٛز، مےٚ چھُنہٕ یہِ کرُن تہٕ مےٚ چھُ یہِ ونُن۔ تِتھ کٔنۍ لُکن ہٕنٛز کٔمی چھَنہٕ یِم اَکہِ سٮ۪ٹھاہ نیم تہٕ قونوٗن دِنہٕ، مگر پاک روح سۭتۍ چھُ پکُن سٮ۪ٹھاہ جان۔ اَکہِ دۄہ کینٛہہ دۄہ برٛونٛہِم کتھ بوٗزِتھ بہٕ ٲسٕس بوزان تہٕ مےٚ کوٚر محسوٗس زِ از پزِ مےٚ صرف بوزُن۔ تمہِ دۄہ بوٗز مےٚ کٲفی جان کتھ، کیازکہِ زیادٕ وقت چھَس بہٕ بولان، بولان تہٕ بولان۔ امہِ باپتھ چھَس بہٕ یژھان زِ اکھ دۄہ گُزارٕ بہٕ خۄداے سۭتۍ تہٕ صرف بوزٕ موسیٖقی یا کرٕ کانٛہہ کٲم۔ پاک روح چھُ ہمیشہِ تازگی تہٕ نوٚو زونم انان، مگر تۄہہِ منٛز گژھِ چاہت آسٕنۍ، کیازکہِ واریاہ لٹہِ چھِنہٕ أسۍ امہِ باپتھ رٲضی آسان تہٕ سونٛچان چھِ، وۄنۍ کرو رژھ کھنٛڈ نیم ہُنٛد پالن، تاکہِ کرنہٕ سۭتۍ باسہِ مےٚ جان۔ مگر یِم نیم چھِ سانہِ خوشی تھپہِ نِوان۔ پٔزۍ پٲٹھۍ چھِ سٲنۍ نیم یِم خوشی سٲنۍ تھپہِ نِوان تہٕ سونٛچان چھِ زِ وۄنۍ کرو رژھ کھنٛڈ نیمن ہُنٛد پالن، تاکہِ کرنہٕ سۭتۍ باسہِ مےٚ جان۔ تہٕ بایبل غلطیوس منٛز چھِ ونان، اگر أسۍ روحس تابع چھِ تہٕ روحس مُطٲبِق پٔکِو، ہمیشہِ پٔکِو روحس مُطٲبِق۔ اگر أسۍ تتھ تابع روزو، پٔزۍ پٲٹھۍ اسہِ پزِ پکُن روحس مُطٲبِق ہمیشہِ۔ نیم مُطٲبِق پکنس منٛز تہٕ پاک روحس دٔسۍ پکنس منٛز چھُ سٮ۪ٹھاہ فرق آسان، کیازکہِ پاک روحس منٛز چھِ آزٲدی تہٕ سُہ چھُنہٕ اسہِ حُکم ماننس نِش الگ کران تہٕ اسہِ چھُ محبت سان حُکم تعمیٖل کرُن۔ بِلکُل صحیح۔ اکہِ لٹہِ چھَس بہٕ بیٚیہِ یہِ ونُن یژھان، یِم کتھ ہیٚچھِنۍ تہٕ سمجھِنۍ چھَنہٕ آسان، کیازکہِ یِہُنٛد پالن کرُن چھُنہٕ اسہِ عادت آسان۔ سٲنۍ چھِ یہِ اہم کوٗشش آسان زِ أسۍ گژھو نہٕ مُصیٖبتن منٛز پھسٕنۍ۔ تہٕ یہِ تہِ چھُنہٕ کینٛہہ زِ سانہِ باپتھ چھُنہٕ کانٛہہ حُکم تہِ۔ بہٕ ونہٕ نہٕ یِمن نیمن بجایہِ حُکم، مگر اگر تُہۍ پاک روحس دٔسۍ پٔکِو تہٕ سُہ نی تۄہہِ ہمیشہِ صحیح وتہِ پٮ۪ٹھ۔ تہٕ یہِ چھُ طریٖقہٕ کرنس باپتھ پیٚیہِ تۄہہِ وعدٕ پرُن، تہٕ امہِ باپتھ چھِ أسۍ ہمیشہِ وعدٕ پیش کران۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔